إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. اللهم تقبل صيامنا. اللهم تقبل صيامنا. اللهم تقبل قيامنا. اللهم إنك عفو تحب العفو فاعف عنا. يا عزيز يا جبار، يا عزيز يا غفار، يا حنان يا منان. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. انعام تھوومُت پروردگارن پرہیزگارن عید مبارک۔ انعام تھوومُت پروردگارن پرہیزگارن عید مبارک۔ ماہ صیام کٮ۪ن روزدارن پرہیزگارن عید مبارک۔ ماہ صیام کٮ۪ن روزدارن پرہیزگارن عید مبارک۔ بدکار کم کم آباد گٔے، از نار تِم آزاد گٔے۔ بدکار کم کم آباد گٔے، از نار تِم آزاد گٔے۔ جنت گوٚو عطا نیکو کارن پرہیزگارن عید مبارک۔ جنت گوٚو عطا نیکو کارن پرہیزگارن عید مبارک۔ انعام تھوومُت پروردگارن پرہیزگارن عید مبارک۔ تمام تعریف، حمد و ثنا، بزرگی، برتری خالق کائناتس کُن۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ اللہ تعالیٰ سٕنٛز کۭژاہ مہربٲنی یتھ اُمتس پٮ۪ٹھ، اللہ تعالیٰ سٕنٛز کۭژاہ مہربٲنی یتھ جماعتس پٮ۪ٹھ۔ رمضان المبارک اختتام گژھنہٕ پتہٕ مسلمان آز یتھ عظیم دۄہس پٮ۪ٹھ جمع، روزدٔری ہٕنٛدۍ 30 دۄہ گُزرنہٕ پتہٕ، تراویح ادا کرنہٕ پتہٕ، تِم تہجد پرنہٕ پتہٕ، قیام کرنہٕ پتہٕ، شب کرنہٕ پتہٕ اور امہِ پتہٕ تلاوت کلام اللہ کرنہٕ پتہٕ آز گٔے أسۍ رۄب سٕنٛدِ دربار جمع۔ رۄبا، اکوے مقصد، رۄبا، اکوے لاجِک، رۄبا، اکوے وجہ، اسہِ دِ پنُن اجر اے سانہِ رۄبا، اسہِ دِ پنُن مغفرت اے سانہِ رۄبا، اسہِ دِ پنٕنۍ رحمت اے سانہِ رۄبا۔ آز چھِ عید، آز چھِ خوشی، یِہے چھِ خوشی مسلمان، یِہے چھِ عید مسلمان۔ أسۍ چھِ رۄب سٕنٛدِس انعامس آز امیدوار، أسۍ چھِ رۄب سٕنٛدِس بخششس آز امیدوار۔ ؤلِو آز کرو محاسبہ نفس، آز کرو پننِس نفسس احتساب۔ کیٛاہ 30 دۄہن عبادت کرنہٕ پتہٕ بنیو سا بہٕ وۄنۍ حقیقی نماز گُزار؟ کیٛاہ 30 دۄہن تلاوت کلام اللہ کرنہٕ پتہٕ بنیو سا بہٕ وۄنۍ حقیقی قرآن خوان؟ کیٛاہ 30 دۄہن تراویح پرنہٕ پتہٕ بنیو سا بہٕ وۄنۍ حقیقی تہجد گُزار؟ کیٛاہ میانہِ یتھ زبٲنۍ منٛز آیا فرق؟ کیٛاہ اپُز تراوُن تراوا؟ کیٛاہ اپُز ونُن تراوا؟ کیٛاہ غیبت کرٕنۍ تراوا مسلمانو؟ کیٛاہ مسلمانو، یہِ رمضانُک مقصد اوس، یہِ یِمن 30 دۄہن ہُنٛد مقصد اوس، کیٛاہ سُہ مقصدس منٛز گوٚو سا بہٕ آز کامیاب؟ دپان علی رضی اللہ تعالیٰ عنہ کیٛاہ فرماوان؟ انما هو عید لمن قبل اللہ صیامہ وشکر قیامہ۔ تٔمۍ سٕے عید، تٔمۍ سٕے مبارک، تٔمۍ سٕے دۄہ مبارک، ییٚمِس تٔج پنٕنۍ نماز قبوٗل کرناوٕنۍ، ییٚمِس توٚگ پنُن قیام قبوٗل کرناوٕنۍ، ییٚمِس تٔج پٔزۍ پٲٹھۍ شُکر گُزٲری کرٕنۍ۔ وکل یوم لا یعصی اللہ فیہ فہو عید۔ ییٚمہِ دۄہ نہٕ مومنس گۄناہ گژھِ، مومنا چانہِ خٲطرٕ سُے دۄہ عید۔ ییٚمہِ دۄہ نہٕ مومنس گۄناہ گژھِ، مومنا چانہِ خٲطرٕ سُے عید۔ انما العید لیس العید لمن لبس الجدید، انما العید لمن خاف الوعید۔ عید چھا صرف نٔے نٔے پلو لاگٕنۍ؟ نہ سا، عید چھنہٕ صرف یُتُے یوت۔ عید چھو تٔمۍ سٕے صاحبس، ییٚمِس رۄب سٕنٛدِ تمہِ وعید نِش گوٚو ہٲبتھ، یُس رۄب سٕنٛدِ تمہِ خوفہٕ نِش کھوٗژ مسلمانو۔ یۄس رۄبن وعید چھِ کٔرمٕژ بیان، ہا پانہٕ ییٚمہِ دۄہ دوزخ تاون، تتہِ ہا دپہم زاس کتھٕ کیُتھ۔ اللہ اکبر، تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، نافرمانن داڑِ رٔٹِتھ پکناون، نافرمانن افسوس کھیاون، تتہِ ہا دپہم زاس کتھٕ کیُتھ۔ لیس العید لمن بسط البساط۔ کیٛاہ عید چھا صرف پنٕنۍ مکان سجاوٕنۍ؟ کیٛاہ عید چھا صرف پنُن فرش و فروش سجاوُن؟ انما العید لمن جاوز الصراط۔ عید تس ییٚمِس گوٚو پُل صراط کامیاب۔ عید تس یُس توٚر تتھ پُل صراطس۔ عید تس ییٚمِس آخرتٕچ کامیٲبی۔ عید تس ییٚمِس روزِ محشرٕچ کامیٲبی۔ عید تس ییٚمِس تمہِ حسابٕچ کامیٲبی۔ مسلمانو، امہِ موٗجوٗب ٲسۍزیو رۄبس ونان، رۄبا، نامۂ اعمال دیٖزِ دٔچھنِس اتھس کٮ۪تھ۔ دٔچھنِس اتھس کٮ۪تھ دِنہٕ پتہٕ ؤنۍ زِ نہٕ اتھ منٛز چھُ کیٛاہ۔ کیٛازِ رۄبا، یُس چون حساب چھُ، یہِ چٲنِس حسابس تل لگو، رۄبا، تتہِ کُس نیرِ تمہِ حسابہٕ تل؟ لہذا کٔرِتھ اے سانہِ مولا، سانہِ پیغمبرن کوٚرمُت بیان، بٔڑ اکھ جماعت، بٔڑ اکھ جماعت، بٔڑ اکھ جماعت، یِمن حساب ورٲے جنت دی پروردگار۔ رۄبا، تھاوتن یہِ تٔتھۍ جماعتس منٛز شٲمِل، تھاوتن اَسہِ تٔتھۍ جماعتس منٛز شٲمِل، کیٛازِ اَسہِ چھِ پننہِ نامۂ اعمالٕچ خبر۔ اَسہِ چھِ پننہِ حسابٕچ خبر، اَسہِ چھِ پننہِ کمزوری ہٕنٛز خبر۔ اے سانہِ رۄبا، یتھ اُمتس گٔژھۍ زِ مہربان، یتھ جماعتس گٔژھۍ زِ مہربان، سون حساب بنٲوۍ زِ سہل تہٕ آسان۔ روزِ محشر کۭژاہ فکر رسول اکرم صلی اللہ علیہ وسلم۔ صحیح مسلم کتاب الطلاق، پننہِ کورِ نِش گژھن فاروق اعظم رضی اللہ تعالیٰ عنہ۔ کوٗر کۄس حض؟ حفصہ رضی اللہ تعالیٰ عنہا، مومنن ہٕنٛز موج، نکاحس منٛز رسول اکرمس صلی اللہ علیہ وسلم۔ ازواج مطہراتن چھُ ناراض گوٚمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فاروق اعظم لوٚگ وَننہِ، اے عائشہ، میٲنِس پیغمبرس چھُوا تکلیف دیُتمُت؟ اے میٲنۍ کوٗر، میٲنِس پیغمبرس چھُتھا تکلیف دیُتمُت؟ میون چھُ تٔمِس لحاظ گژھان، ورنہ دی طلاق محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ اوس غلام، غلاما، اجازت منٛگ رسول اکرمس صلی اللہ علیہ وسلمس۔ دوٚپُس، یار چھُ آمُت سمکھٕنۍ، یار چھُ آمُت خبر ہیٚنہِ۔ دوٚپُس، وَلہٕ اجازت دی دِوان محمد عربی صلی اللہ علیہ وسلم۔ یُتھُے اندر ژایہِ، بیان کران حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، فرماوان، وهو مضطجع على حصير، چٹائی پٮ۪ٹھ آرام مبارک ترٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ جسم مبارکس پٮ۪ٹھ ٲس بس اکٲے ژادرِ مبارک رسول اکرمس صلی اللہ علیہ وسلم۔ اتہِ نہٕ کِلِس کٕہٕنۍ پلو، اتہِ نہٕ وارڈروب، اتہِ نہٕ المٲرۍ، اکٲے ژادرِ مبارک ؤجمٕژ رسول اکرمن صلی اللہ علیہ وسلم۔ امہِ چٹایہِ ہٕنٛدۍ نشانات تٔرمٕتۍ جسم مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ عمر دپان، بہٕ وٕچھِ ہا نبی صٲبس کُس خزان، وٕچھِ ہا پیغمبرس کیُتھ خزان۔ اتہِ کیٛاہ خزان اوس؟ اتہِ ٲسۍ کتریو بانن منٛز کینٛہہ جوٕکۍ گرام روٗدمٕتۍ، کینٛہہ جوٕکۍ دانہٕ روٗدمٕتۍ۔ یِہوٚے اوس خزان رسول اکرمس صلی اللہ علیہ وسلم۔ اشک بار گوٚو عمر رضی اللہ تعالیٰ عنہ۔ اے عمر، ژٕ کیٛازِ ودان؟ دوٚپُن، ودنہ یا رسول اللہ صلی اللہ علیہ وسلم۔ قیصر و کسریٰ، ہتہٕ حض تِم کِژھ زندگی گُزار، ہتہٕ حض تِم کِژھ بادشاہی زندگی گُزار، مگر سون رسول کریم صلی اللہ علیہ وسلم، تس بادشاہس شوٗبہِ وندُن گاش أچھن ہُنٛد۔ کیُتھ بادشاہ؟ تس بادشاہس شوٗبہِ وندُن گاش أچھن ہُنٛد۔ ییٚمہِ بادشاہن غم چھُ ہیوٚتمُت اُمتین ہُنٛد۔ یِہُنٛد غم ہیوٚتُن، تِمو کیٛاہ کوٚر؟ تکلیف دیُتہوس دُشمنو تہٕ بیٚیہِ پرایو۔ تکلیف دیُتہوس دُشمنو تہٕ بیٚیہِ پرایو۔ سُہ حال وٕچھِتھ از تہِ جگر چاک گوٚمُت چھُم۔ عمر، کیٛاہ قیصر، کیٛاہ کسریٰ پسند چھُکھ نا کران؟ تِہنٛدِ خٲطرٕ دُنیا، سانہِ خٲطرٕ آخرت۔ پسند چھُکھ نا کران؟ تِہنٛدِ خٲطرٕ دُنیا، سانہِ خٲطرٕ پُل صراط۔ پسند چھُکھ نا کران؟ تِہنٛدِ خٲطرٕ دُنیا، سانہِ خٲطرٕ حوضِ کوثر۔ یتھ جماعتس کٔرِن حوضِ کوثر نصیبس پروردگار۔ یتھ جماعتس تھٲیِن حوضِ کوثر نصیبس پروردگار۔ سٲنِس مٲلِس ماجہِ، سانٮ۪ن اولادن۔ آمین یا رب العالمین۔ تیٚلہِ چھےٚ حض عیٖد مناوٕنۍ۔ کِتھ کٔنۍ؟ تِتھَے کٔنۍ، یِتھ کٔنۍ بیان کوٚرُے رسول اکرمن صلی اللہ علیہ وسلم، یِتھ کٔنۍ صحابہ ٲسۍ مناوان۔ گۄڈٕ ٲسۍ نماز پرناوان، پتہٕ ٲسۍ خطبہٕ دِوان رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ییٚلہِ واپس پنُن گرٕ ٲسۍ تشریف نِوان، پنٕنۍ وتھ ٲسۍ بدلاوان رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ صحابن ٲسۍ سمکھان، صحابن ٲسۍ کران بیان، "تقبل اللہ منا ومنک"۔ تۄہہِ تہِ تھٲینو قبوٗل، مےٚ تہِ تھٲیِن قبوٗل۔ أسۍ تہِ کرو یی۔ ییٚلہِ أسۍ پانہٕ ؤنۍ سمکھو وٕنۍ، ییٚلہِ نٮ۪مازِ پتہٕ سمکھو، ییٚلہِ خطبہٕ بوزنہٕ پتہٕ سمکھو پانہٕ ؤنۍ، رشتہٕ دارن نِش گژھو، کیٛاہ ؤنِو؟ "تقبل اللہ منا ومنک"۔ ییٚمِس نہٕ عربی پٲٹھۍ تگہِ، سُہ وَنہِ اَسہِ کٲشِر پٲٹھۍ، میون تہِ تھٲیِن قبوٗل، چون تہِ تھٲیِن قبوٗل پروردگار۔ کیٛاہ صحابہ ٲسیا گِنٛدان؟ صحابہ ٲسیا عیٖذ دۄہ خۄش گژھان؟ تِم ٲسیا اسان؟ بالکل۔ ہنستے تھے، کھیلتے تھے مسلمان۔ بیان کران عائشہ رضی اللہ تعالیٰ عنہا، مسلمان صحابہ چھِ تلوارِ ہُنٛد جنگ پانہٕ ؤنۍ کران، یعنی یِم چھِ پانہٕ ؤنۍ گِنٛدان، مگر تلوارِ سۭتۍ کھیل ہاوان۔ عیٖد ٲس، مےٚ کوٚر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مسلمانہ، پننہِ عیالُک تھٲیزِ آز خیال۔ پننہِ عیالُک حق حق کٔرزِ آز ادا۔ مےٚ کوٚرنم بیان، عائشہ، ژٕ تہِ وٕچھکھا؟ بہٕ تہِ حظ وٕچھِ یا رسول اللہ صلی اللہ علیہ وسلم۔ دپان، مےٚ تھوٚو پنُن روے مبارک نبی صٲبنِس روے مبارکس سۭتۍ، چھَس پتہٕ کنۍ وٕچھان یِم صحابہ کۄس کھیل چھِ گِنٛدان۔ گوٚو فکرِ توٚر، معلوم سپدیو، سۄ کھیل یتھ منٛز نہٕ اسراف، یتھ منٛز نہٕ فضوٗل خرچی، یتھ منٛز نہٕ نۄقصان، یتھ منٛز نہٕ زار، یتھ منٛز نہٕ حرام، سُہ کھیل ہٮ۪کن آز مسلمان عیٖذ دۄہ کھیل سکتے ہیں۔ کیٛاہ مسلمان ٲسیا گٮ۪وان؟ بیان کران یِہے عائشہ رضی اللہ تعالیٰ عنہا، فرماوان، مےٚ نِش آو عیٖذ دۄہ میون مول ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ انصٲری کورِ آس، انصٲری صاحب صٲبن ہٕنٛز کورِ آس گٮ۪وان۔ بیان کوٚر ابو بکر صدیقن رضی اللہ تعالیٰ عنہ، ژھۄپہٕ کٔرِو، یہِ کیٛاہ چھُو شیطٲنی آلات وایان؟ تِم ٲسۍ ڈف وایان۔ مگر یورٕ کوٚرُس بیان محمد عربین صلی اللہ علیہ وسلم، کوریو، اے ابو بکر، یا ابا بکر، ان لکل قوم عیدا وہذا عیدنا۔ ابو بکر، پرٛٮ۪تھ کُنہِ قومس عید، پرٛٮ۪تھ کُنہِ قومس خوشی، آز چھِ اَسہِ خوشی، آز چھِ اَسہِ عید۔ دِکھ گٮ۪ونہٕ اے ابو بکر صدیق رضی اللہ تعالیٰ عنہ، ہماری ماں بیٹیاں، ہماری بہنیں، تِم ہٮ۪کن تِم گٮ۪وٕنۍ ؤنِتھ، یِمن منٛز نہٕ شرک، یِمن منٛز نہٕ فضوٗل کلام، یِمن منٛز نہٕ حرام کلام، یِمن منٛز نہٕ فحٲشی کلام، یِمن منٛز جٲیز کلام آسن، تِم گٮ۪وٕنۍ ہٮ۪کن تِم گٮ۪تھ عیٖذ دۄہ، اے مسلمان۔ پتہٕ کوٚرُکھ بیان، فرمووُکھ، خیرکم خیر لکم لأہلہ، بہتر گوٚو سُہ یُس پننِس عیال سٕنٛدِ کھۄتہٕ بہتر، یُس پننہِ خاندارنہِ خٲطرٕ بہتر، یُس پننٮ۪ن شُرٮ۪ن ہٕنٛدِ خٲطرٕ بہتر۔ وانا خیرکم لأہلی، تۄہہِ منٛز یُس پننِس عیالس سۭتۍ زیادٕ بہتر، سُہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، دینار انفقتہ فی سبیل اللہ، اکھ گوٚو سُہ پونٛسہٕ یُس خرٕچ چھُو کران فی سبیل اللہ۔ بیٛاکھ، ودینار انفقتہ فی رقبۃ، بیٛاکھ گوٚو سُہ پونٛسہٕ یُس بیٛاکھ آزاد کرنہٕ خٲطرٕ چھُو خرٕچ کران۔ کٔژ گٔے؟ گٔے زٕ۔ ترٛیٚیِم کوٚرُکھ بیان، ودینار تصدقت بہ علی مسکین، یُس مسکیٖنن پٮ۪ٹھ چھُو خرٕچ کران۔ کٔژ گٔے؟ ترٛےٚ۔ ژوٗرِم کوٚرُکھ بیان، ودینار انفقتہ علی اہلک، مگر بیٛاکھ گوٚو سُہ پونٛسہٕ یُس پننِس عیالس خٲطرٕ چھُ خرٕچ کران۔ بہتر خرٕچ، بہتر پونٛسہٕ خرٕچ کرُن، سُے خرٕچ یُس پننِس عیالس پٮ۪ٹھ چھُ خرٕچ کران۔ یہِ کُس کران بیان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور پتہٕ کوٚرُکھ بیان، کفی بالمرء اثما ان یزعی من یقوت۔ گۄناہ گار أکِس صاحبس خٲطرٕ چھُ گۄناہ گار آسنُک یُتُے کٲفی، سُہ چھُ پننہِ عیالُک حق ہڑپ کران، سُہ چھُ پننہِ گرٕ واجٮ۪ن ہٕنٛدۍ حق ہڑپ کران، سُہ چھُ پننٮ۪ن اولادن ہٕنٛدۍ حقوٗق ہڑپ کران۔ لہذا کٔرِتھ مُسلمانو، عیٖد ہُنٛد طریٖق بیان کوٚرمُت، واضح تھوٚومُت بیان کٔرِتھ رسول اکرمن صلی اللہ علیہ وسلم۔ ربس کرو زارٕ پار، رب دِیِن اَسہِ أتھۍ پاک تہٕ متبرک طریٖقس پٮ۪ٹھ عیٖد مناونُک توفیٖق۔ رب العالمین دِیِن اَسہِ خرافاتو نِش نجات، فضوٗل خرچہِ نِش نجات۔ سون یہِ عیٖد نماز ییٚتٮ۪ن قبوٗل، سٲنۍ یہِ خطبہٕ بوزُن ییٚتٮ۪ن قبوٗل۔ چوٗنٛکہِ بیٛاکھ گُزٲرِش چھم، اَسہِ روٗد وُنہِ چندٕ کینٛہہ سۄمبراونٕے، چوٗنٛکہِ نماز لٲج، نیٚبرٕ کنہِ آسن مُسلمان، تِم آسنو پرٛاران حظ، تِمن کٔرۍزیو بھرپوٗر معاونت، اے مُسلمانو۔ أسۍ کرو ربس زارٕ پار، اے سانہِ مولا، اے سانہِ ربا، چانہِ رضا خٲطرٕ گٔے أسۍ ییٚتٮ۪ن جمع۔ اے سانہِ ربا، یہِ سمُن تھاو پننہِ دربارُک قبوٗل، 30 دۄہن ہٕنٛز روزدٲری قبوٗل، 30 دۄہن ہُنٛد صیام تھاو قبوٗل، 30 دۄہن ہُنٛد قیام تھاو قبوٗل، صیام تھاوُن رٲضۍ، بار بار سمکھاوُن رمضان، بار بار سمکھاوُن رمضان۔ آز تہِ ٲسۍ واریاہ فون کران، بہٕ چھُس بیمار، بیمار دٲری، بہٕ سوزس بیمارن شفا، حٲضرن منٛز بیمار، بہٕ سوزُکھ شفا، گرن منٛز بیمار، بہٕ سوزُکھ شفا، شفا خانن منٛز بیمار، بہٕ سوزُکھ شفا۔ اے سانہِ ربا، کر تہٕ سانٮ۪ن گۄنہن مغفرت، کر تہٕ سانٮ۪ن گۄنہن مغفرت۔ کرتس جنت الفردوس عطا و کرتس سانٮ۪ن امواتن مغفرت، کرتس سٲنِس مٲلِس ماجہِ مغفرت۔ واریاہ سٲنۍ بُزرگ، آز کرہوکھ أسۍ تِم تہِ یاد، تِمو منٛز سون سرفہرست، سون سرپرست، سابقہٕ سرپرست عبدالرحمان لون صٲب، اللہ تعالیٰ کٔرِن تِمن تہِ مغفرت، جنت الفردوس کٔرِنکھ عطا۔ امہِ علاوٕ یِم تہِ بُزرگ یِم نہٕ آز اسہِ منٛز موجود، اے سانہِ رۄبا، جنت الفردوس کٔرزٮ۪کھ عطا، و جنت الفردوس کٔرزٮ۪کھ عطا۔ رۄبا، رمضانس منٛز آسہِ کوتاہی گٔمٕژ، غلطی گٔمٕژ، رۄبا، سۄ غلطی کٔرزِ پننہِ دربار، سۄ کٔرزِ معاف، رۄبا، سۄ تھٲیزِ معاف، رۄبا، سٲنۍ غلطی معاف، رۄبا، سون بوٚڑ گۄناہ معاف، رۄبا، سون لۄکُٹ گۄناہ معاف، رۄبا، سٲنۍ پوشیدٕ گۄناہ معاف، رۄبا، سٲنۍ ظٲہِر گۄناہ معاف۔ اے سانہِ رۄبا، اسہِ کٔرزِ روزِ محشرس منٛز تہِ پردٕ، رۄبا، ییٚتہِ تہِ کوٚرُتھ پردٕ۔ اے سانہِ رۄبا، اگر کٲنٛسہِ مُشکِل، اگر کانٛہہ غمس منٛز، رۄبا، کرتن آز غمہٕ نِش آزاد، کرتن آز ہمہٕ نِش آزاد۔ رۄبا، دِتہٕ یہِ عیٖد خوشی سان مناونُک توفیٖق، بناو تہٕ عیٖد سانہِ خٲطرٕ رحمت، بناو تہٕ عیٖد سانہِ خٲطرٕ مغفرت، بناو تہٕ عیٖد سانہِ خٲطرٕ نجات۔ اے سانہِ رۄبا، علماء حق یِم وٕنکٮ۪ن قید خانن منٛز، کاش یلہٕ آسان، آز آسان تِم تہِ عیٖد نماز پرناوان۔ رۄبا، وۄنۍ کرتکھ تِم تہِ رِہا، رۄبا، وۄنۍ کرتکھ تِم تہِ رِہا، رۄبا، کرتہٕ تِمن تہِ حفاظت، جوانن حفاظت، بُزرگن حفاظت، حٲضرن حفاظت، غایبن حفاظت۔ وصلى الله على خير خلقه محمد وعلى آله وصحبه أجمعين۔ واریاہو دیُت نذران مسجد شریفس، مرحوم غلام قادر بٹ، یِہِنٛدیو یِمو لوایقیٖنو دِتۍ 200 رۄپیہِ، مرحوم عبدالرحمان لون، یِہِنٛدیو لوایقیٖنو دِتۍ 500 رۄپیہِ، بیٛاکھ 500 رۄپیہِ دِوان، بیٛاکھ 100 رۄپیہِ دِوان۔ اے سانہِ رۄبا، یہِ تھٲیزٮ۪کھ پننہِ دربارٕ قبوٗل، نذران تھٲیزٮ۪کھ پننہِ دربارٕ قبوٗل، یِمن کٔرزِ جنت الفردوس عطا، گۄنہن کٔرزٮ۪کھ مغفرت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گٔژھِو یِمے کلمات پران پران، الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد۔ آز چھِنہٕ لۄکچہِ عیٖز دۄہ یِم کلمات نمازِ پتہٕ پرٕنۍ حظ کینٛہہ، یِم چھِ بجہِ عیٖز پٮ۪ٹھ آسان پرٕنۍ۔ راتھ تہِ اوس مےٚ پنُن اکھ صاحب سوال کران، آز چھِنہٕ یِم نمازِ پتہٕ آسان پرٕنۍ کینٛہہ، یِم چھِ آسان صرف ییٚتی یوت پرٕنۍ حظ۔ الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد، وآخر دعوانا أن الحمد لله رب العالمين۔